میون فیورِٹ چِکن شوارما۔ شُکریہ ابوٗ۔ واریاہ مَزٕ۔ السلام علیکم۔ آز بناوو أسۍ ہابِل صٲبُن پسندیٖدٕ چِکن شوارما۔ واریاہ مزٕدار تہٕ بیٚیہِ واریاہ سہل تہٕ آسان۔ پٔکِو کرو شروٗع۔ کۄکرَس تُلۍ مےٚ سیٖنہٕ پیٖس زٕ تہٕ تھٲیِم چھٔلِتھ چھُکِتھ تہٕ اَمہِ پتہٕ کوٚرمکھ نیُک نیُک شرٛاپٕتۍ سۭتۍ تہٕ تھٲے مےٚ یِم سیٖنہٕ پیٖس کَولہِ منٛز۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ کینٛہہ مسالہٕ۔ یَتھ ترٛاوٕ بہٕ یہِ رُہُن تہٕ أدرکھ پیسٹ 1 چمچہٕ، بیٚیہِ مرژٕ پاوڈر اوٚڑ چمچہٕ، اوٚڑ چمچہٕ مرژٕوانٛگن پاوڈر چمچہٕ، دانہِ وَل پاوڈر اوٚڑ چمچہٕ، بٲدیان پاوڈر اوٚڑ چمچہٕ تہٕ نوٗنہٕ چمچہٕ اوٚڑ۔ تہٕ یہِ سورُے مسالہٕ ترٛاوٕ بہٕ اَتھ اوٗرۍ تہٕ یَتھ لۄکچہِ کَولہِ منٛز چھِ مےٚ نِمٕتۍ 3 چمچہٕ زامہٕ دۄد۔ یہِ زامہٕ دۄد تہِ ترٛاو مےٚ اَتھ اوٗرۍ تہٕ بیٚیہِ ترٛاوہوس یہِ سِرکہٕ۔ سِرکہٕ ترٛاوٕ بہٕ یَتھ 2 لۄکٕٹۍ چمچہٕ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ ریڈ چِلی ساس 2 لۄکٕٹۍ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ آریگانو۔ آریگانو چھُ یہِ لۄکُٹ پیکٮ۪ٹ آسان پیٖزاہَس سۭتۍ، تہٕ یہِ اوس مےٚ اَکہِ ساتہٕ پیٖزاہَس تُلمُت، تہٕ یہِ ترٛاو مےٚ ییٚتھۍ منٛز، ییٚتھۍ سۭتی ترٛاوہوس یہِ مرژٕوانٛگن بیول تہِ۔ یہِ تہِ چھُ یِوان اَتھ لۄکٹِس پیکٹَس منٛز، یہِ چھُ 5-5 رۄپیَن یِوان اگر تُہۍ یہِ الگ الگ أنِو۔ اگر تُہۍ پیٖزا چھِو بازرٕ آرڈر کران تہٕ تَتھ سۭتۍ چھُ یہِ فری یِوان۔ یِم سٲری مسالہٕ رلاوہوکھ أسۍ صحیح پٲٹھۍ یَتھ سۭتۍ، تہٕ اَمہِ پتہٕ تھاوو أسۍ پٮ۪ٹھٕ ڈھکنہٕ تہٕ أڑِس گنٹس کرہون أسۍ یہِ میرینیٹ۔ وۄنۍ لاگو أسۍ ژوٚٹ بناوٕنۍ۔ مےٚ نیوٗ یہِ بانہٕ تہٕ یَتھ منٛز ترٛاوو أسۍ کھنٛڈٕ چمچہٕ 1، بیٚیہِ ترٛاوو أسۍ یہِ اوٚڑ کپ توٚت آب، تہٕ اَمہِ پتہٕ ترٛاوو أسۍ کھمبیٖر یَتھ۔ یہِ چھِ ہوٚچھ کھمبیٖر، یہِ چھِ بازرٕ یِوان پیکٹن منٛز، تہٕ یَتھ ترٛاوو بہٕ یہِ اَڑیُک اوٚڑ چمچہٕ، تہٕ اَمہِ پتہٕ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ یَتھ دِمو أسۍ کینٛژن سیکنڈن چمچہٕ سۭتی صحیح پٲٹھۍ چھۄکھ، یُتھ یہِ کھنٛڈ تہٕ بیٚیہِ یہِ کھمبیٖر پانہٕ ؤنۍ رلہِ۔ تہٕ اَمہِ پتہٕ تھاوہوس پٮ۪ٹھٕ ڈھکنہٕ تہٕ تھاوہون أسۍ یہِ 10 مِنٹن یِتھَے کٔنۍ، یوٗت کال یہِ زیتھ ہِش یِیہِ۔ تہٕ اَمہِ پتہٕ لاگو أسۍ یَتھ ترٛاوُن اوٹ۔ مےٚ چھُ مٲدٕ کپ 1 نیوٗمُت تہٕ بہٕ کرٕ ییٚتٮ۪ن یِہوٚے مٲدٕ استعمال۔ اگرے تۄہہِ کٕنکہٕ اوٹ تہِ چھُو گرِ، تُہۍ ہیٚکِو سُہ تہِ ییٚتٮ۪ن استعمال کٔرِتھ۔ تہٕ یہِ مٲدٕ کپ 1 ترٛٲیِتھ رلاوہون أسۍ یہِ صحیح پٲٹھۍ ییٚمہِ چمچہٕ سۭتۍ۔ تہٕ اَمہِ سۭتۍ یِن نہٕ اَسہِ اَتھٕ بٔرِتھ کینٛہہ۔ اگرے تۄہہِ اَتھٕ سۭتۍ تہِ مٔنٛڈِوُن تہٕ سُہ گوٚیو زیادَے جان۔ تہٕ اَمہِ پتہٕ یَتھ پوٗرٕ یہِ راب ہِش بٔنِتھ پرٛارو أسۍ بیٚیہِ 10 مِنٹن تہٕ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈھکنہٕ تہٕ تھاوہون أسۍ یہِ سایڈَس کُن۔ کۄکر سیٖنہٕ مسالہٕ تہِ چھِ یَپٲرۍ میرینیٹ گٔژھِتھ تیار۔ تہٕ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ اَتھ منٛز ترٛاوٕ بہٕ تِلَس 1-2 چمچہٕ۔ یہِ چھُس بہٕ ییٚتٮ۪ن رِفاینڈ تیٖل استعمال کران، تُہۍ ہیٚکِو پھل تیٖل تہِ استعمال کٔرِتھ۔ تہٕ تیٖل گرم گٔژھتٕے ترٛاوٕ بہٕ یَتھ یہِ کۄکر سیٖنہٕ مسالہٕ تہٕ لاگہون أسۍ تیار کرُن۔ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ کرہون أسۍ یہِ تیار پوٗرٕ۔ میرینیٹ کرنہٕ سۭتۍ گوٚو یہِ کۄکر سیٖنہٕ تہِ واریاہ نرم، تہٕ ییٚلہِ أسۍ وۄنۍ یہِ تَلہون تہٕ یہِ گژھِ زیادَے نرم، تہٕ سۭتی سۭتی دِمہوس ییٚمہِ ہَچوٗ چونچہِ سۭتۍ دَب دَب، یُتھ اَتھ یِمن کۄکر سیٖنن گژھِ نیُک نیُک۔ وٕچھِو حظ، اَتھ نیرن تِم لیٚشہِ ہِشہِ، یِم لیٚشہِ ہِشہِ چھِ کَڑنہِ یَتھ ییٚمے چمچہٕ سۭتی۔ تہٕ سۭتی دِمہوس پھیُر پھیُر تہِ، سۭتی کرہون تیار۔ تہٕ اَمہِ پتہٕ تھاوو أسۍ وۄنۍ گیس بنٛد، یہِ چھُ تیار۔ ژۄچہِ باپتھ چھُ سون اوٹ تہِ وۄنۍ تیار۔ وٕچھِو حظ، یہِ چھُ نرم پھمب ہیوٗ۔ تہٕ یَتھ ترٛاوٕ بہٕ ٲٹۍ پھٮ۪کھ 1 بیٚیہِ تہٕ لاگہون أسۍ یہِ وۄنۍ مانٛڈُن بیٚیہِ۔ واریاہ آرام سان مانٛڈہون أسۍ یہِ گۄڈٕنٮ۪تھ۔ تہٕ اَمہِ پتہٕ تُلو أسۍ یہِ اَتھس پٮ۪ٹھ تہٕ دۄیو اَتھو سۭتی لاگو أسۍ یَتھ یِتھ کٔنۍ زیچھرٕ سان مانٛڈ دِنۍ۔ آرام سان۔ یۄس یہِ کھمبیٖر ترٛٲو اَسہِ، اَمہِ سۭتۍ چھُ یہِ مٲدٕ گژھان واریاہ نرم تہٕ پھمب۔ ییٚلہِ کاندٕرۍ چھِ بناوان لواس یا گِردٕ، تِم تہِ چھِ یِہے کھمبیٖر استعمال کران۔ 5 مِنٹ بیٚیہِ پرٛٲرِتھ لاگو أسۍ وۄنۍ یَتھ پیڑٕ بناوٕنۍ، تہٕ یَتھ کٔرۍ مےٚ ترٛےٚ حصہٕ۔ مطلب، اَتھ بناوو أسۍ شورما خٲطرٕ ترٛےٚ ژۄچہِ۔ پیڑٕ چھِ تیار تہٕ وۄنۍ لاگو أسۍ یَتھ ژوٚٹ بناوٕنۍ۔ مےٚ نیوٗ یہِ چکلا تہٕ اَتھ پٮ۪ٹھ ترٛٲو مےٚ ٲٹۍ پھٮ۪کھ 1۔ تہٕ یَپٲرۍ تُل مےٚ یہِ پیڑٕ 1 تہٕ لاگو أسۍ وۄنۍ ژوٚٹ بناوٕنۍ۔ تہٕ یَپٲرۍ چھُ یہِ بیلَن تہٕ ییٚمے بیلنہٕ سۭتۍ پھٔہلاوان أسۍ یہِ تہٕ بناوہوس موٚٹ موٚٹُے ژوٚٹ۔ یَتھ دِمو أسۍ زیچھر آرام سان تہٕ ژوٚٹ بنے اَسہِ گول گول۔ یِتھَے کٔنۍ کَرہوکھ أسۍ باقٕے زٕ ژۄچہِ تہِ تیار۔ گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ ژۄچہِ تٲو تہٕ یَتھ پٮ۪ٹھ ترٛاوو أسۍ یہِ گۄڈٕنِچ ژوٚٹ۔ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔتسٕے پٮ۪ٹھ اَنہون یہِ ژوٚٹ۔ گۄڈٕنٮ۪تھ اَنہون اَکہِ سایڈٕ، دِمہوس پھیُر۔ تہٕ یہِ چھَنہٕ اَسہِ زیادٕ اَنٕنۍ کینٛہہ، یہِ چھِ تھاوٕنۍ سفید سفیدٕے۔ تہٕ سفید سفیدٕے ییٚلہِ یہِ روزِ، یہِ روزِ نرم پھمب ہِش۔ تہٕ یہِ چھِ وۄنۍ تیار، سۭتی سۭتی دِمہوس پھیُر تہِ تہٕ کرہون أسۍ تیار۔ یہِ تُلہون أسۍ تھوٚد تہٕ ترٛاوو أسۍ یَتھ پٮ۪ٹھ دوٚیِم ژوٚٹ وۄنۍ۔ یہِ تہِ اَنہون یِتھَے کٔنۍ نرم نرم۔ ترٛےٚ گول گول ژۄچہِ چھِ اَسہِ تیار تہٕ بیٚیہِ چھِ اَسہِ باقٕے چیٖز تہِ تیار تھٲومٕتۍ کٔرِتھ، یَتھ أسۍ أزیُک شورما بَناوو۔ تہٕ پٔکِو لاگو أسۍ بَناوُن۔ گۄڈٕنٮ۪تھٕے نی مےٚ یہِ ژوٚٹ تہٕ یَتھ پٮ۪ٹھ ترٛاوٕ بہٕ یہِ ٹومیٹو کیچپ۔ ٹومیٹو کیچپ چھِ آسان پرٛٮ۪تھ کُنہِ گَرَس منٛز موٗجوٗد تہٕ یہِ ترٛاوٕ بہٕ یَتھ 1-2 چمچہٕ تہٕ مَتھَس سٲرسٕے۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ یہِ ژیٚٹِنۍ تھٲومٕژ بَنٲیِتھ۔ یَتھ منٛز چھُ مےٚ نیُک نیُک گَنٛڈٕ، ٹماٹر، گازٕر، زامہٕ دۄد، میونیٖز، بیٚیہِ تھوڑا سا نوٗنہٕ پیوٗنٛت ترٛوومُت تہٕ یہِ رلٲیِتھ مَتھٕ بہٕ یَتھ اکھ زٕ چمچہٕ تہٕ پھٲلاوَس سٲرسٕے۔ تہٕ اَمہِ پتہٕ یۄس اَسہِ یہِ کۄکر سیٖنہٕ تھایو تیار کٔرِتھ، تہٕ یَتھ ترٛاوٕ بہٕ تھوڑا سا میونیٖز۔ میونیٖز چھِ کرٛیٖم ہِش آسان، اَتھ چھُ واریاہ مَزٕ تہِ گژھان، یُس سینڈوِچن منٛز یا برگرن منٛز چھُ استعمال یِوان کرنہٕ۔ تہٕ یَتھ شورماہَس منٛز تہِ چھِ یِوان یہِ میونیٖز استعمال کرنہٕ، یہِ بَنیو تۄہہِ بازرٕ کُنہِ تہِ جایہِ۔ یَتھ ترٛٲے مےٚ یِم اکھ زٕ چمچہٕ منٛزٕ باگ، تہٕ بیٚیہِ نِمو أسۍ کینٛہہ سبزی، یَتھ منٛز زَن اَسہِ بنٛدگوٗپی پَنہٕ ؤتھٕر چھِ نِمٕتۍ تہٕ بیٚیہِ چھِ یِم پھُلگوٗپی پَنہٕ ؤتھٕر۔ تہٕ یِم ترٛاوو أسۍ أتھۍ منٛزٕے۔ بیٚیہِ چھِ مےٚ یہِ گنٛڈٕ ژوٚٹمُت زٲیُل، یِم پٔترِ ہِش، تہٕ بیٚیہِ چھُ یہِ ٹماٹر اکھ زٕ۔ اَتھ چھِ مےٚ کٲلہٕ تھٲمژٕ کٔرِتھ، یَتھ ترٛاوٕ بہٕ ٹماٹر اکھ زٕ ژَکل، بیٚیہِ ترٛاووس یہِ گنٛڈٕ رِنٛگ تہِ اوٗرۍ، تہٕ بیٚیہِ تھاووس یِم سبزی تہِ سجٲیِتھ، یِم پَنہٕ ؤتھٕر۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ میونیٖز بیٚیہِ یِتھ کٔنۍ گول گول منٛزٕ باگٕے۔ تہٕ یِم سٲری چیٖز ترٛٲیِتھ وۄنۍ چھُ اَسہِ یہِ وَٹُن۔ وَٹَن وِزِ تہِ چھُ خاص ہٮ۪س تھاوُن۔ گۄڈٕنٮ۪تھ وَٹو أسۍ یہِ بٔنِم حِصہٕ تہٕ اَمہِ پَتہٕ وَٹو أسۍ یہِ گول گول تہٕ بَناوہوس یِہوٚے رول ہیوٗ۔ یِتھ کٔنۍ أسۍ چِکن رول یا ویج رول چھِ بَناوان، تِتھَے کٔنۍ وَٹہون یہِ تہٕ پٮ۪ٹھٕ روزِ یہِ یَلَے۔ تہٕ مےٚ نیوٗ یہِ ٹِشوٗ پیپر اَکھ، یِہوٚے وَلو أسۍ اَتھ، یَتھ اَسہِ تھپھ تہِ یِیہِ۔ تہٕ اَمہِ پَتہٕ یہِ ٹِشوٗ پیپر ؤلِتھ چھُ مےٚ یہِ سِلور فایِل پیٖس تہٕ اَمی سۭتۍ کَرَن بہٕ یہِ بنٛد۔ تہٕ یَتھ چھِ مےٚ تھپھ کَرٕنۍ تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ یَتھ بیٚیہِ میونیٖز تھوڑا سا، سجاوہون اَمی سۭتۍ۔ تہٕ یَپٲرۍ چھُ مےٚ بوٚڑ ہیوٗ پلیٹ نیوٗمُت تہٕ أتھۍ پٮ۪ٹھ تھاووکھ یِم ترٛٮ۪نوَے شورما یِم اَسہِ تیار تھٲے کٔرِتھ۔ وٕچھِو حظ، کیُتھ زبردست چِکن شورما بَنیو اَسہِ، مَزٕدار تہِ تہٕ بیٚیہِ چھُ یہِ خوٗبصوٗرت تہِ۔ میون فیورٹ چِکن شورما۔ شُکریہ ابوٗ۔ کیُتھ حظ چھُ باسان؟ واریاہ اَصٕل چھُ بَنیومُت۔ اچھا، وۄنۍ چھُ تۄہہِ ٹیسٹ کَرُن۔ کٔرِو سا تیٚلہِ بسم اللہ۔ واریاہ مَزٕ۔ مَزٕ چھا؟ چلو، کھیٚیِو سورُے۔ تۄہہِ وٕچھوٕ، کینٛژھن مِنٹن منٛزٕے کوٚر اَسہِ یہِ خوٗبصوٗرت تہٕ مَزٕدار چِکن شورما تیار۔ تُہۍ ہیٚکِو گرِ یہِ کُنہِ کُنہِ ساتہٕ بنٲیِتھ تہٕ لۄکٹٮ۪ن بڑٮ۪ن کھیٛانٲیِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک چِکن شورما پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِتھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔